سلام ٲسِن ژےٚ پٮ۪ٹھ اے ہور دل پھُٹے مظلومیت سید شہدا وٕچھِتھ عزادٲریہ کٔرتھس نیران نیران اوسُکھ ودان دپان اوسُکھ سید شہدا روٗد تنہا سلام ٲسۍ تۄہہِ ژےٚ پٮ۪ٹھ اما ہور کتہِ اوسُکھ ییٚلہِ ژٕ میدان درٛاکھ امامس ٲسۍ اصحاب وٕنہِ زندے سید شہداس ٲسۍ اہل بیت وٕنہِ زندے علمدار اوس استاد علی اکبر اوس برٛونٛٹھ کنہِ اما ہور ژےٚ ما وٕچھُتھ سُہ وقت ییٚلہِ تنہا روٗد سید شہدا کٕہٕنۍ اوسُس نہٕ یُس تیٖر رٹہس یُس شمشیر رٹہس اے ہور آسہکھ وٕچھکھ سۄ مظلومیت سید شہدا سُنٛد تِم تیٖر رٹہکھ یِم بدنہِ نازنیٖنس آیِس تِم نیزٕ رٹہکھ یِم بدنہِ نازنیٖنس